یہِ ہا بَنُن گوٚدرُن زانہِ میون پانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ کرٛیوٗٹھ پیوم پیترُن یہِ چون یارانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ دۄہ اَکہِ مےٚ تہِ ٲسۍ شُرۍ تۄہہِ بٲژٕے، بیٚیہِ اوس محل خان تہٕ کۭژاہ زٲژٕے۔ مگر وَتہِ وَتہِ لُکھا دِوان چھِم تانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ مال تہٕ دولت اوسُے مےٚ کوٗت، بہہ بوٚرہَس قٲد خان تَتھ کوٚرُکھ لوٗٹھ۔ شامَس ہا پھِروہَس خانہٕ پَتہٕ خانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ بیٚنہِ بٲے ٲشناو دِتھ گٲم لَتھ، رِشتہٕ دارو ہمسایو ہیوٚت ہم پَتھ۔ مگر یِمو پننیو ہا پھِروہَس وانہٕ پَتہٕ وانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ سَنہٕ گٲم بدنس وَنہٕ کس زار، اَندٕ وَندٕ ساروٕے کٔر ہم لار۔ یہِ اوسا قہر کِنہٕ یہِ اوس طوٗفانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ سودٕ نٲرۍ رشیٖد میٖرن ووٚن پنُن حال، مانہِ زانہِ سُے یس آسہِ سُہ کھال۔ کرُن اوسُس کرنُے تہٕ یہِ ہا گوٚو بہانو، کٔرِتھ گوکھ فانو ٲینہ آر۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ، تہٕ وقتاً فوقتاً چھُس بہٕ تۄہہِ برونٛٹھ کنہِ پیش گژھان۔ کینٛژن صوٗفی بُزرگن سۭتۍ چھِ مُلاقات سپدان، تہٕ أسۍ تہِ چھِ کران مُلاقات تہٕ تُہۍ تہِ چھِو وٕچھان یہِ مُلاقات، تہٕ ویٖڈیوَس منٛز روٗزِو بٔنِتھ۔ تہٕ أسۍ چھِ آمٕتۍ وٕنکیٚس أکِس بُزرگس نِش، یَتھ چھِ وَنان سودٕ نوٗر، گُلشن پورہ۔ یِمن ناو چھُ عبدالرشیٖد میٖر صٲب، تہٕ یِمو چھُ صوٗفی کلام تہِ ووٚنمُت، تہٕ یِم صوٗفیت کِس بارس منٛز کرو أسۍ یِمن سۭتۍ کتھ، تہٕ ؤلِو بوزو یِہنٛزِ زبٲنۍ۔ السلام علیکم۔ السلام علیکم۔ جناب چھا ٹھیٖک؟ اہن حظ، شُکر۔ اصل پٲٹھۍ، ٹھیٖک پٲٹھۍ، خۄش پٲٹھۍ۔ اہن حظ، ٹھیٖک۔ دَزان چھُکھ سا؟ ٹھیٖک۔ اچھا۔ اچھا، باب، مےٚ فرمٲیتو گۄڈٕنیتھٕے تُہۍ پنُن ناو، تُہۍ کتہِ چھِو زامٕتۍ، تُہۍ کتہِ چھِو وٕنکیٚس بسان، تہٕ کیٛاہ چھُ یتھ ناو محلس، تہٕ گامس کیٛاہ چھُ ناو، تہٕ پیٖر کیٛاہ چھُ حٲصِل؟ جناب، بہٕ چھُس روزان سودٕ نارِ۔ میون ناو چھُ عبدالرشیٖد میٖر، ولدِ غلام محی الدیٖن میٖر۔ ڈسٹرکٹ چھُ بانڈی پورہ، تحصیٖل چھُ حٲجن۔ حٲجن۔ اچھا، اچھا، اچھا۔ یتھ چھِ ونان سودٕ نور۔ یتھ چھِ ونان سودٕ نور۔ سودٕ نور؟ سودٕ نور محلہٕ کیٛاہ چھُ؟ گُلشن محلہٕ۔ گُلشن محلہٕ۔ اچھا، مےٚ فرمٲیتو جناب، تہٕ پیٖر کۭتیاہ چھِو تۄہہِ حٲصِل کٔرمٕتۍ؟ اَسہِ جناب گوٚو لۄکچار پٮ۪ٹھ اوس مےٚ شوق، بہٕ اوسُس قٲلیٖن کٲم کران۔ اچھا۔ پتہٕ اوسُس بہٕ بوزان گٮ۪وُن وٮ۪وُن اَتھ قٲلیٖن وانَس منٛز۔ أتھۍ منٛز اوسُس بہٕ وَنان، دوٚپمو، فقیٖری خۄدایو کیٛاہ چھُ ووٚنمُت؟ اچھا۔ مےٚ اوس اَتھ کُنَتھ سَخ لۄکچار پٮ۪ٹھ دِلچسپی۔ لَے گٔمٕژ۔ لَے گٔمٕژ۔ اچھا۔ أتھۍ منٛز اوس یور یِوان بیٖرو ٲرزال پٮ۪ٹھ پیٖر اَکھ، تٔمِس اوس تبسم محی الدیٖن ناو۔ اچھا، اچھا۔ أتھۍ منٛز گوس بہٕ بٮ۪مار حضرت، تہٕ بہٕ نیوٗہَس أمِس نِش۔ تہٕ مےٚ بڑیو زیادَے پَہَن شوق۔ اچھا، اچھا۔ تہٕ کینٛژَس ٹایمَس پوٚکُس بہٕ تَس سۭتۍ، تہٕ أمۍ ووٚن کینٛہہ مےٚ کَرُن تہٕ مےٚ کَریو تہِ، تہٕ مگر پاس گوس نہٕ بہٕ، بہٕ گِریٛاس۔ اچھا، اچھا، اچھا۔ پَتہٕ گوٚو واریاہ ٹایما تہٕ مےٚ اوس یہِ سودٕ نٔرۍ نَبڈار، یُس مےٚ آز پیٖر چھُ، اچھا، اچھا۔ أمِس سۭتۍ اوس مےٚ لۄکچار پٮ۪ٹھُک، بَچپَن پٮ۪ٹھُک یاران۔ اچھا، تِمن چھُ اَسہِ اکھ انٹرویو کوٚرمُت، اچھا۔ آ، بچپن پٮ۪ٹھُک اوسُس بہٕ أمِس یار۔ بہٕ اوسُس أمِس نِش وۄتھان، بیٚہوان، کران، تہٕ مگر اور کُن اوسُس نہٕ بہٕ سَنان کینٛہہ۔ یہِ کیٛاہ دٔلیٖلہ چھُ؟ یہِ کیٛاہ دٔلیٖلہ چھِ؟ اچھا، اچھا، اچھا۔ اکھ دۄہ اکھ بنیو تہٕ مےٚ بوٗز أمۍ سُنٛد غزل اکھ۔ تہٕ مےٚ گوٚو زبردست شوق۔ اچھا۔ مےٚ دوٚپ، ہے، یہِ نیوٗ پیٖرَس نِش مےٚ، ژٕ وٕچھ، یہِ کوٚت ووتمُت، بہٕ روٗدُس أتی۔ اچھا۔ حضرت، بہٕ گوس أمِس نِش، مےٚ دوٚپمَس، ہے بویا، مےٚ تہِ وَن تہٕ وۄنۍ یہِ کَتھا۔ یہِ نہ حظ چھُنہٕ مےٚ وَنان کینٛہہ۔ اچھا۔ یہِ حظ چھُ مےٚ پَکناوان پَتہٕ پَتہٕ۔ اچھا۔ یوٚتام حظ اَکھ ؤری چھِ گژھان۔ اچھا۔ أکِس ؤرِیَس نہ حظ چھُنہٕ مےٚ یہِ کانٛہہ کَتھا وَنان۔ اچھا۔ مۄخصر مےٚ تہِ حظ اوٚن یہِ زبردست گیٖر، تہٕ أمۍ حظ ؤنۍ مےٚ کَتھ۔ اچھا۔ شُکُر خۄدایَس کُن۔ تہٕ مےٚ نِش حظ گوٚو حٲصِل کینٛہہ۔ اچھا، اچھا۔ گوٚو تَتہِ پٮ۪ٹھ چھُو تۄہہِ اہن حظ، أمۍ سٕے تَتہِ۔ نَبہٕ صٲبَس سۭتۍ۔ آ، مگر أمۍ حظ ؤنۍ مےٚ کَتھ ترٛےٚ۔ اچھا۔ دوٚپُن، اَکھ گژھی وَتہٕ کامَن، بیٚیہِ گژھی بَتہٕ کامَن، اچھا۔ تہٕ بیٚیہِ گژھی کَتھٕ کامَن۔ اچھا۔ وَتہٕ کامَن تہِ حظ گٔے، کَتھٕ کامَن تہِ حظ گٔے، تہٕ بَتہٕ کامَن تہِ حظ گٔے۔ کوٗتاہ ٹایم گوٚو أمِس سۭتۍ تۄہہِ؟ مےٚ حظ گٔے أمِس سۭتۍ حظ چھِ مےٚ ژورِ ؤری۔ اچھا، ژورِ ؤری۔ ہُہ یُس گۄڈٕنیُک پیٖر صٲب اوس، تٔمِس سۭتۍ کوٗتاہ ٹایم؟ تٔمِس سۭتۍ گٔے مےٚ 3 ؤری۔ گوٚو 7 ؤری گوٚو 7 تۄہہِ۔ ؤری گٔے مےٚ اَتھ منٛز۔ اچھا، یہِ غزل کَمہِ ٹایمہٕ آیو تۄہہِ؟ غزل حظ آو مےٚ، کیٛاہ حظ وَنَے بہٕ ژےٚ؟ ییٚلہِ بہٕ اَتھ منٛز ووٚتھُس حظ، مےٚ گوٚو سورُے سایڈ لَرِ، اَکی اَندٕ۔ اچھا۔ عیال ویال، رِشتہٕ، یہِ گوٚو اَکی اَندٕ۔ اچھا۔ اَتھ منٛز حظ آو مےٚ مٔتِتھ، بوے اوس مےٚ لاوَلد، یہِ تہِ آو مٔتِتھ۔ بَچہٕ زٕ ٲسۍ مےٚ، یِم تہِ آیہِ مٔتِتھ۔ رِشتہٕ اوس مےٚ، یہِ تہِ آو مٔتِتھ۔ اچھا۔ أتھۍ منٛز حظ تُلہَس بہٕ، بوٚرہَس بہٕ جیل۔ اچھا۔ اَتی جیلہٕ منٛز حظ آو مےٚ غزل۔ اچھا، جیلہٕ منٛز۔ اہن حظ۔ مطلب، بوٚرہَکھ کیٛازِ جیل، کیٛازِ بوٚرہَکھ؟ یَتھ فقرَتِس پَتھ گوٚو۔ آ، یَتھ یِمَن ٲس نہٕ بِچارَن یہِ پَتہ، یہِ کیٛاہ دٔلیٖل چھِ۔ اچھا، اچھا۔ یِم ٲسۍ اَمہِ نِش لاعلم۔ ییٚلہِ بہٕ پَس گوس نہ حظ، تہٕ اَتھ منٛز گوٚو تھوڑا بہت نیاے تہِ ہُہ تہِ یہِ تہِ، مگر بہٕ چھُس ژھۄپہٕ کٔرِتھ تہٕ یِمو کوٚر کیس، مےٚ دوٚپ، بوٚرہَس بہٕ جیل۔ اچھا۔ تَتہِ جنابِ عٲلی، یُتھُے بہٕ جیلَس منٛز بیوٗٹھُس نہ حظ، بہٕ چھُس أکِس رٲژ بنٛد تہٕ نیٚنٛدرا چھِنہٕ مےٚ یِوان کینٛہہ۔ اچھا۔ بہٕ چھُس دَپان، ہے خۄدایا، مےٚ ووٚن ہُمۍ وَتہٕ کامَن تہِ گٔژھی، کَتھٕ کامَن تہِ گٔژھی، بَتہٕ کامَن تہِ گٔژھی، یہِ ما ووت نزدیٖک؟ یہِ گوٚو برابر۔ یہِ حظ گوٚو برابر۔ زٔمیٖن تہِ حظ نیوٗ۔ اچھا۔ مطلب، مَلرَن حظ تھوٚوُکھ نہٕ۔ اچھا۔ آو رِشتہٕ مٔتِتھ، بیٚنہِ آیہِ مٔتِتھ، تمام آیہِ مٔتِتھ تہٕ نیوٗکھ حظ۔ اچھا، پَتہٕ؟ أسۍ حظ، بہٕ حظ پیوٚس سرِ رَتھ۔ بہٕ حظ اوسُس بسان یَتھ اوس مےٚ شریٖکَس أکِس بَنٲیِتھ مکان پوہر۔ بہٕ حظ اوسُس أتھۍ شَڈَس منٛز بسان۔ اچھا۔ بٲرِش حظ لٲج، بہٕ چھُس وَدان۔ دَپان، ہے خۄداے، میٛانہِ حق کیٛاہ گوٚو؟ مگر ہُتہِ چھُم پٮ۪وان ہُہ کَتھ یاد۔ مےٚ چھُ وعدٕ کوٚرمُت، اَتھ بَنہِ نہٕ واپَس کَرُن۔ کینٛہہ۔ أتھۍ منٛز حظ بَنٲو اَسہِ، کٔر وۄنۍ کوٗشِش ووٗشِش تہٕ بَنٲو حظ اَسہِ یہِ شَڈ پیٖنٛتہِ ہن۔ اچھا۔ مگر رِشتہٕ وِشتہٕ حظ گوٚو ختم۔ اچھا۔ وٕنکٮ۪ن حظ چھُس بہٕ بے بس۔ اچھا، اچھا۔ اَکھ چھُ خۄدا، بیٚیہِ چھُ خۄداے سُنٛد رسوٗل، تہٕ بیٚیہِ چھُم یہِ پیٖرِ، بیٚیہِ چھُم یہِ پَنُن پیٖرِ کٲمِل۔ بے شک، بے شک، بے شک۔ یہِ حظ چھُ مےٚ نِش سحر۔ أتھۍ منٛز ییٚلہِ حظ بہٕ جیل بوٚرہَس، اَتہِ جیلہٕ منٛز حظ تُل مےٚ غزل۔ اچھا۔ تُلُکھ کِنہٕ اوو؟ اہن حظ، آو، یُتھُے مےٚ یہِ آو، أتھۍ منٛز حظ ووٚن مےٚ، مےٚ دوٚپ، یہِ کیٛاہ غزل کیٛاہ آو اَمہِ وِزِ؟ اَمہِ وِزِ حظ آو مےٚ غزل، مےٚ دوٚپ، یہِ ہا بَنُن گوٚدرُن زانہِ میون پانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ کرٛیوٗٹھ پیوٚم پیٚترُن یہِ چون یارانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ دۄہ اَکہِ مےٚ تہِ ٲسۍ شُرۍ تَے بٲژٕے، بیٚیہِ اوس محلہٕ خان تہٕ کۭژاہ زٲژٕے۔ مگر وَتہِ وَتہِ لُکھ ہا دِوان چھِم تانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ مال تَے دولت اوسُے مےٚ کوٗت، بہٕ ہا بوٚرہَس قٲد خان، تَتھ کوٚرُکھ لوٗٹھ۔ اچھا۔ شامَس ہا پھِروہَس خانہٕ پَتہٕ خانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ بیٚنہِ بٲے ٲشناو دِتھ گٲم لَتھ، رِشتہٕ دارو ہمسایو ہیوٚت ہم پَتھ۔ مگر یِمو پننیو ہا پھِروہَس وانہٕ پَتہٕ وانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ اچھا۔ سَنہٕ گٲم بدنس وَنہٕ کس زار، اَندٕ وَندٕ ساروٕے کٔر ہم لار۔ یہِ اوسا قہر کِنہٕ یہِ اوس طوٗفانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ اچھا۔ ہیٚرِ بۄن غُربتن وولنم زال، یِرٕ چھُس دٔریاو لاگتم بال۔ استغفار ہا چھُس بہٕ پرانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ سودٕ نٲرۍ رشیٖد میٖرن ووٚن پنُن حال، مانہِ زانہِ سُے یَس آسہِ سُہ کھال۔ کرنہٕ اوسُس کرنُے تہٕ یہِ ہا گوٚو بہانو، کٔرِتھ گوکھ فانو ٲے نا آر۔ یہِ آو مےٚ حضرت اَتی جیلہٕ منٛز۔ اچھا۔ تہٕ پتہٕ یُتھُے تۄہہِ یہِ جیلہٕ منٛز، یہِ ؤنۍ ما جیلسٕے منٛز کٔروا یہِ تۄہہِ ٹایم؟ اہن حظ، یہِ ووٚن مےٚ تَتی، اچھا، روٗد مےٚ پتہٕ یاد حظ۔ اہن حظ۔ تۄہہِ روٗدوٕ یاد؟ اہن حظ، اہن حظ۔ لیوٗکھوُ پیوٗکھوُ نہٕ کینٛہہ؟ نہ حظ، کِہیٖنۍ نہٕ حظ۔ یہِ حظ لیوٗکھ پتہٕ تورٕ یُتھ مےٚ بہٕ جیلہٕ منٛز یَلہٕ ترٛوو۔ تُہۍ چھِو پانہٕ لیکھان؟ نہ حظ، بہٕ حظ اَن پَڑھ۔ اچھا، پانہٕ چھِو نہٕ تُہۍ ہٮ۪کان؟ نہ حظ، کِہیٖنۍ نہٕ۔ اچھا، جیلہٕ منٛز ووت تُہۍ حضرت، اہن حظ۔ تہٕ پتہٕ لیوٗکھوُ تۄہہِ یہِ گرِ۔ لیکھان کُس چھُ ییٚلہِ تُہۍ اَن پَڑھ چھِو؟ لیکھان حظ چھُ اَسہِ یہِ غلام محمد ڈار، بیٚیہِ چھُ یہِ محمد رفیٖق اَسہِ بیٛاکھ برادٔری ہُنٛد بوے، بیٚیہِ حظ چھُ لیکھان سُہ۔ اچھا، تۄہہِ زَن یہِ راتھ کیُتھ غزل، تُہۍ مےٚ حظ چھُ روزان یاد۔ اچھا، یاد چھُ؟ اہن حظ، اہن حظ۔ اچھا، دِلی یاد چھُ تۄہہِ؟ اہن حظ، اہن حظ۔ پَتہٕ چھُو تُہۍ صُبحَس لیکھان؟ اہن حظ، پَتہٕ حظ صُبحَس۔ اچھا، یہِ وَن تہٕ حظ مےٚ بیٚیہِ اَکھ چیٖز، اکثر کَمہِ وِزِ چھُ تۄہہِ یہِ غزل یِوان؟ یہِ حظ ہیٚکہِ کُنہِ تہِ ٹایمہٕ یِتھ۔ اَتھ چھُنہٕ ٹایم نہ حظ، اَتھ فِکسٕڈ کانٛہہ؟ اَتھ نہ حظ چھُنہٕ فِکسٕڈ ٹایم۔ اچھا، اچھا۔ کیٛاہ کیفیت چھِ تۄہہِ اَمہِ وِزِ باسان، ییٚمہِ وِزِ تۄہہِ یہِ غزل چھو یِوان پانَس؟ اَمہِ وِزِ حظ چھُ بدلٕے شعورا اَکھ اِنسانَس منٛز گژھان۔ کیٛاہ؟ یہِ چھُ غمگیٖن حظ گژھان۔ یہِ چھُنہٕ نیٚبرِم کَتھ بوزان شخص۔ یہِ چھُ آسان پنٛنِس عالمَس سۭتۍ۔ أمِس زَن کَرَن گَرِ کرٛیکھ تہِ، یہِ چھُنہٕ اَتھ عالمَس سۭتۍ آسان۔ اچھا، اچھا۔ یہِ چھُ آسان پنٛنِس عالمَس سۭتۍ۔ اچھا۔ بیٚیہِ کانٛہہ غزلہ؟ اہن حظ۔ تَلہٕ حظ، فرمٲیِو صوٗفیانہ کلام۔ بیٛاکھ کلام چھُ مےٚ ووٚنمُت، مےٚ دوٚپ، مےٚ گوٚنٛڈُن أنٛدری نار، یہِ کیُتھ یار وِسے۔ بوزِ نا میٛٲنی زار، یہِ کیُتھ یار وِسے۔ زٲنِنَس بٕے سادَے، ہیوٚت نہ مے وادَے۔ نٲلۍ گٔم کالہٕ شہمار، یہِ کیُتھ یار وِسے۔ لیکھُن چھُ مےٚ اَتھ ووٚنمُت سودٕ نٔرۍ رشیٖد میٖرَس، پاسہِ لِلا رَٹھتَس دَس، پانَس سۭتۍ دیٖزٮ۪م تار، یہِ کیُتھ یار وِسے۔ بیٚیہِ غزلہٕ وۄنۍ زٕ ترٛےٚ بنٛد پٔرِو، پَتہٕ ترٛٲیِو لیکھوت۔ بیٛاکھ غزل چھُ مےٚ ووٚنمُت، دُنیا چھُ تاوَن کٔرِتھ گوٚم پھنٛدَے، ہاے وِزِ بہٕ شرمنٛدَے گوس۔ ساروٕے بہٕ ترٛووہَس لُکھ کران کھنٛدَے، ہاے وِزِ بہٕ شرمنٛدَے گوس۔ لۄکچار اوسُم، بہٕ درٛاس خام، ییٚتہِ کیٛاہ زیٖرو حٲصِل مےٚ عام۔ وۄنۍ آم بُجر گوس بنٛد بنٛدَے، ہاے وِزِ بہٕ شرمنٛدَے گوس۔ اچھا، گوٚو اوٚتام ٲسۍ نہٕ تۄہہِ گرِکٮ۪ن خبرٕے یہِ کیٛاہ دٔلیٖلہ چھِ؟ نہ حظ، نہ حظ۔ تہٕ تَمہِ پَتہٕ دیُتوٕ تۄہہِ گرِکیو ساتھ اَتھ سۭتۍ، اَتھ مٔدلہِ سۭتۍ کِنہٕ نہ؟ نہ حظ، کٲنٛسہِ نہٕ، وُنہِ نہ حظ کٕہٕنۍ۔ وُنہِ تہِ چھُنہ ساتھ دِوان کانٛہہ؟ نہ حظ، وُنہِ کانٛہہ۔ وُنہِ نہ حظ کٕہٕنۍ۔ وُنہِ چھُنہٕ ساتھٕے دِوان؟ نہ حظ، کٕہٕنۍ۔ تۄہہِ چھُو یِم کیفیت گژھان، گرِکۍ ما وٕنکیٚس تہِ وَنان کینٛہہ؟ نہ حظ، مےٚ نہ حظ کِہیٖنۍ وَنان، بہٕ گژھان پنٛنِس کامہِ دۄہَس، مےٚ نہ حظ چھُنہٕ کانٛہہ کینٛہہ وَنان۔ گوٚو، وۄنۍ چھُے نہٕ وَنان کانٛہہ کینٛہہ، وٕنکیٚس چھُے ساتھ دِتھ۔ وٕنکیٚن چھُس بہٕ بَچَس أکِس سۭتۍ حظ، سُہ چھُ مےٚ ساتھ دِتھ۔ اچھا، اچھا، اچھا۔ بَچَس سۭتۍ چھُو تُہۍ، سُہ چھُو ساتھ دِوان؟ سُہ چھُ دِوان ساتھ حظ۔ اچھا، پانَس، خانٛدارِنۍ چھو پانَس؟ اہن حظ، پانَس حظ خانٛدارِنۍ۔ اچھا، اچھا، تِمَن چھا خبر یہِ چھُ؟ اہن حظ، تٔمِس حظ چھِ خبر۔ اچھا، اچھا، اچھا۔ اچھا، بابوٗ، یِمو أسۍ نۄقطس پٮ۪ٹھ۔ أسۍ یِمو نۄقطس پٮ۪ٹھ۔ کیٛازِ کَتھ چھِ أسۍ واریاہ کَران تہٕ کَتھا گژھِ آسٕنۍ باقٕے صاف۔ اگر تُہۍ یَتھ صوٗفی مجلس منٛز چھِو وٲتۍمٕتۍ، یَتھ صوٗفی پڑاوَس منٛز، یہِ صوٗفۍ کَمہِ آیہِ گژھِ آسُن، کیُتھ گژھِ آسُن تہٕ کَمہِ سۭتۍ بَنہِ صوٗفی؟ وٕچھ حظ، صوٗفی سُنٛد شڈوٗل چھُ، أمِس گژھِ بَڑٕ ندامت یِنۍ۔ یہِ گژھِ بَڑٕ نرم آیہِ پَکُن، أمۍ سُنٛد کلام گژھِ آسُن اَسوُن، دِل گژھِ آسُن وَدوُن۔ تہٕ أکِس بیٚکِس گژھِ یہِ لَگُن بکار۔ تہٕ صوٗفی ہیٚکہِ بٔنِتھ اَمی آیٹم سۭتۍ۔ ندامت، خلق، أکِس بیٚکِس گژھِ یہِ لَگُن بکار۔ اچھا، اچھا، اچھا۔ اگر أمِس اورٕ کانٛہہ کَرِ بدی، یہِ گژھِ یورٕ کَرُن کوٗشِش نیکی تَس کَرنَس۔ اچھا، اچھا، اچھا۔ اَدٕ بَنہِ یہِ سُہ۔ فرمانہِ نبیَس پٮ۪ٹھ۔ اَہَن حظ، نَتہٕ نہ چَلٮ۪س نہٕ کِہیٖنۍ۔ تیٚلہِ بَنہِ صوٗفی۔ تیٚلہِ بَنہِ صوٗفی۔ وۄنۍ کیٛاہ، بیٚیہِ تہِ، گوٚو صوٗفی گژھِ یُتھ اَکھ آسُن کہِ صاف تہٕ پاک آسُن۔ آب ما تَگہِ قٕسمہٕ؟ یہِ گژھِ آب بَنُن۔ آبَس سۭتۍ آب۔ یہِ گژھِ آبَس سۭتۍ آب نیرُن۔ اچھا۔ خاکَس سۭتۍ خاک نیرُن۔ گوٚو یُتھ گژھِ صوٗفی یُتھ حظ آسُن۔ گژھِ یہِ۔ تیٚلہِ چھُ بَنان صوٗفی۔ اَہَن حظ، تیٚلہِ بَنہِ صوٗفی۔ کۭتیٛاہ پَڑاو أمِس صوٗفیَس پٮ۪وان کَرٕنۍ؟ أمِس حظ چھُ پَڑاوَس پٮ۪ٹھ پَڑاو۔ اچھا۔ اَہَن حظ، أمِس نہ حظ چھُنہٕ، أمِس چھُنہٕ رُکاوٹھٕے پَڑاوَن پٮ۪ٹھ پَڑاو۔ اچھا۔ خۄش چھُنہٕ یہِ زانٛہہ، یہِ چھُ ندامتَس منٛز۔ ندامت۔ اَہَن حظ۔ یہِ چھا تنہٲیی کران اکثر زیادٕ کِنہٕ لُکن منٛز بیٚہوان؟ نہ حظ، أمۍ سٕنٛز چویسٕے گژھِ تنہٲیی آسٕنۍ۔ اچھا، یِہٕنٛز عبادت چھُ آسان تنہٲیی تیٚلہِ؟ آ، یہِ حظ گژھِ تنہٲیی آسٕنۍ۔ اچھا، اچھا، اچھا۔ یوٗتاہ یہِ لوٗکن نِش ژوٗرِ بیٚہہِ نہٕ حظ، تیوٗتاہ چھُ یہِ کامیاب حظ گژھان۔ اچھا، مگر لُکھ تہِ کَتہِ چھِس ترٛاوان؟ مگر لُکھ تہِ چھِس نہٕ ترٛاوان کینٛہہ۔ اچھا بب، مےٚ فرمٲیتو تُہۍ یہِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ بِلکُل۔ یہِ بہٕ وَنان پَنٕنۍ پیٖرٕ۔ بِلکُل۔ تہٕ یِمَن ژورَن چیٖزَن ہُنٛد معنی ؤنۍتو۔ جناب، یِم چھُکھ ژٕ کران کَتھٕ، یِم چھِ واریاہ سَنرٕچ کَتھٕ۔ اچھا۔ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ بہٕ وَنَم پَنٕنۍ پیٖرٕ۔ ییٚلہِ فقیٖرِ خۄدایَس نِش گژھو، سُے چھُ کران یِمن چیٖزن ہٕنٛز خبر حظ۔ تی حظ، شریعت ؤنۍتو کیٛاہ چھُ؟ شریعت چھِ اَسہِ پَیی، شریعت چھِ پانٛژھ وقت نٮ۪ماز حظ۔ شریعت چھُ نۄم جامے مُبارک لاگٕنۍ۔ بے شک۔ شریعت چھِ یِمے یِمے چیٖز حظ۔ اچھا۔ شریعت چھُ روزٕ چھِ دَرٕنۍ، حج چھُ کَرُن، زکوٰۃ چھُ۔ مگر طریٖقتٕچ دٔلیٖل حظ چھِ بیٛاکھ۔ تہٕ طریٖقت کیٛاہ چھُ باب؟ طریٖقت چھِ زیٖٹھ دٔلیٖل حظ۔ دٔلیٖل چھُ زِ چھُ کیٛاہ طریٖقت؟ طریٖقت، اگر أسۍ طریٖقتس منٛز یِمو، چھُ کیٛاہ کَرُن طریٖقتس منٛز؟ تِکیٛازِ تُہۍ چھِو طریٖقتس منٛز ؤتھۍمٕتۍ۔ اہن حظ۔ أسۍ چھِ تۄہہِ نِش بوزنہٕ خٲطرٕ آمٕتۍ، طریٖقت چھُ کیٛاہ؟ بِلکُل حظ، بِلکُل۔ آ، تیٚلہِ آیہِ أسۍ محبتہٕ سان تۄہہِ نِش، أسۍ بوزو طریٖقت چھُ کیٛاہ۔ آ، طریٖقت چھُ، یُس یہِ مےٚ ژےٚ گۄڈٕ ؤنۍمَے، طریٖقتس منٛز چھِ بنان ماے تہٕ محبت۔ طریٖقتس منٛز چھُ پوٚز، اَپُز چھُ گژھان اَتہِ ختم۔ طریٖقتس منٛز چھُ لُکہٕ ہُنٛد حق کھیوٚن، یہِ چھُ نوٚنَتھ ژاران۔ طریٖقتٕکۍ اثرات چھِ نیران یِمے حظ۔ ٹھیٖک چھُ جناب، طریٖقتُک معنی کیٛاہ چھُ؟ طریٖقتُک معنی چھُ طریٖقہِ نبیَس پٮ۪ٹھ پَکُن۔ صلی اللہ علیہ وسلم۔ یِمے چھِ۔ طریٖقہِ نبیَس پٮ۪ٹھ پَکُن۔ اچھا۔ یِمَن طریٖقَن پٮ۪ٹھ سون رسول اللہ صلی اللہ علیہ وسلم پوٚک، تِمنٕے پٮ۪ٹھ چھُ جناب عٲلی اَسہِ پَکُن۔ کوٗشِش کَرٕنۍ کوٗشِش پَکنٕچ۔ کَرٕنۍ۔ تہٕ یہِ حقیٖقت کیٛاہ حظ چھُ گۄڈٕ؟ حقیٖقت چھِ حق ژارُن۔ اچھا، اچھا، اچھا۔ چھُنہٕ حظ؟ حقیٖقت چھِ تَوَے ناو۔ حق تہٕ ناحق ژارُن۔ اچھا، اچھا، اچھا۔ معرفت چھِ چاوان پَتہٕ پَنُن فقیٖری خۄدا۔ یہِ معرفت چھُ، بے شک، معرفت چھِ چاوان فقیٖری خۄدا۔ یہِ معرفت کَمہِ سۭتۍ چھُ چاوان جناب؟ معرفت، یہِ چھِ سۄنرٕچ کَتھ حظ۔ سُہ کَمہِ سۭتۍ چھُ چاوان؟ معرفت چھُ وَنان، ییٚمہِ ساتہٕ سون رسول اللہ صلی اللہ علیہ وسلم فرماوان اوس پننٮ۪ن یارِ گارن کتھ، تٔتھۍ ٲسۍ وَنان معرفت۔ ٹھیٖک چھُ۔ سُہ حظ گوٚو معرفت چیوٚن۔ معرفت چیوٚن۔ ٹھیٖک چھُ، ؤنۍ تو کلامہ اکھ پننہِ منٛز بیٚیہِ۔ کلامہ وَنہٕ بہٕ بیٛاکھ، مےٚ چھُ ووٚنمُت، نادان پانہٕ میٛانہِ ژٕ ہا درٛاکھ چورٕے، ییٚتہِ ہا سورُے ترٛاوُن چھی۔ لَتَن ہُنٛد ماز مےٚ وَتَن ہا لورٕے، ییٚتہِ ہا سورُے ترٛاوُن چھی۔ شُرۍ تہٕ بٲژٕے کیٛاہ کَرَن یٲری، تِم ہا سٲری بے وفا چھی۔ بٔلۍ نَکھَس کھوٚتمُت خَر سُنٛد بورٕے، ییٚتہِ ہا سورُے ترٛاوُن چھی۔ بیٚنہِ بٲے ٲشنا بیٚیہِ رِشتہٕ دار، تِم ہا چندٕ بنٛد ٲسِم یار۔ چندٕ گوم خٲلی پتھ کُس روٗد لورٕے، ییٚتہِ ہا سورُے ترٛاوُن چھی۔ اتھٕ لوٗسِم کٔرۍ کٔرۍ قسمن حال، غُربتن ہیٚرِ بۄن وولنم لال۔ یا کوٚر ہا مٲرِتھ اتھن پھکھ لورٕے، ییٚتہِ ہا سورُے ترٛاوُن چھی۔ نہ روٗدُم رفتار نٔے گُفتار، یا ووٚن ہا سوریم ونہٕ کس زار۔ پتہٕ چھُ مےٚ لیکھُت ترٛوومُت اتھ، بُجر آمٕنۍ کرم اتھ روٚٹُے، سودنٲرۍ رشیٖد میٖر لاگتن بوٚٹھُے۔ یٔر چھُس دریا مۄکلے دورٕ دورٕے، ییٚتہِ ہا سورُے ترٛاوُن چھُ۔ اچھا بب، یہِ ؤنۍ تو حظ مےٚ اکھ چیٖز، حضرت بندو، بنی آدم بنیو ژورو چیٖزو۔ بِلکُل۔ اتھ پٮ۪ٹھ ترٛٲیتو بنی آدمس پٮ۪ٹھ کینٛژھا روشنی۔ بنی آدم بنووُکھ خاکس، نارس، آبس تہٕ واوس۔ گٔے ژور چیٖز۔ ژورِ چیٖز بنووُکھ۔ اچھا۔ تَمہِ پتہٕ شٮ۪ن چیٖزن ہُنٛد بنووُکھ، ژورنٕے ہُنٛد کیٛازِ بنووُکھ؟ ژورِ چیٖز چھِ شریعتس۔ شیٚیہِ چیٖز چھِ بنان اتھ طریٖقت۔ نہ، اوٚنوُ نہٕ طریٖقت کیٛاہ چھُ؟ اگر ژور چیٖز بنووُن، بنووُن ڈانٛچہٕ کھڑا۔ بِلکُل۔ ہاں، بنووُن ڈانٛچہٕ ناسوٗدا بنووُن۔ تہٕ یہِ ہیٚکہِ نہٕ دُنیاہَس یِتھ کِہیٖنۍ، یوٚتام نہٕ ہُم زٕ چیٖز اَتھ منٛز اَژَن۔ بِلکُل۔ یوٚتام نہٕ ہُم زٕ چیٖز۔ بِلکُل۔ یہِ شٮ۪ن چیٖزَن ہُنٛد برابر چھُ، کیٛازِ چھُ ژورنٕے چیٖزَن ہُنٛد؟ اچھا، یِم زٕ چیٖز کٕم حظ چھِ؟ اگر ژور چیٖز گٔے کھڑا، یہِ بنوو خاک۔ بِلکُل۔ اَتھ چھَنہٕ حرکتٕے کانٛہہ۔ بِلکُل حظ۔ تہٕ یہِ حرکت کَمہِ سۭتۍ گٔے اَتھ؟ حرکت کٔر أمۍ نوٗرِ نبی سۭتۍ۔ ییٚمہِ ساتہٕ روح أمِس منٛز ترٛووُکھ۔ گۄڈٕ ترٛووُکھ روح، حرکت کٔرٕن روح سۭتۍ۔ کٔرٕن حظ روح، ییٚمہِ ساتہٕ سورُے دفتر أمِس منٛز بوٚرُکھ، اَدٕ کٔر أمۍ حرکت حظ۔ توٚتام اوس یہِ میٚژِ لوٚبمُت۔ گوٚو حرکت کٔرٕن روح سۭتۍ۔ اہن حظ، ییٚمہِ ساتہٕ روح سۭتۍ۔ روح۔ مگر روحس سۭتۍ تہِ ژاو نوٗرِ نبی تہِ۔ بے شک۔ امرِ خۄدا چھُ أکِس اِنسانَس منٛز۔ اَسا کیٛاہ ضروٗرت پیٚیہِ تٔمِس یہِ آدم بناونٕچ؟ اگر نہٕ خۄداے آدمَس تہِ بنایہِ ہے تہٕ تٔمِس کُس ہیٚیہِ ناو؟ اچھا۔ ییٚلہِ تٔمۍ آدم بنوو، أمی اوٚن تٔمِس سورُے۔ اچھا۔ أمی اوٚن سُہ وجوٗدَس تہِ۔ اگر نہٕ آدم بنہِ ہے، تٔمِس کُس ہیٚیہِ ناو؟ سُہ اوس کُنُے، سُہ اوس کُنُے۔ اچھا۔ اَتھ پٮ۪ٹھ ترٛٲیِو تھوڑا روشنی۔ آدم ییٚمہِ ساتہٕ خۄدایَن پٲدٕ کوٚر، 18,000 عالم بنٲے أمۍ، أمۍ سٕنٛدِ شوقہٕ۔ اچھا۔ بنٲے تٔمۍ ٹٲٹھِس نبی سٕنٛدِ شوقہٕ۔ صلی اللہ علیہ وسلم۔ مگر حضرت آدم ییٚلہِ تٔمۍ دُنیاہَس اوٚن، اَدٕ ہیوٚت خۄدایَس کٲنٛسہِ ناو، نَتہٕ اوس سُہ کُنُے۔ اچھا۔ گوٚو تیٚلہِ اوس تِمن یہِ پَنُن آسُن کَرُن بیان، یہِ آسُن کَڑُن نوٚن۔ یہِ پَنُن آسُن تھوٚو أمۍ سورُے حضرت آدمَس منٛز۔ اچھا۔ تٔمے کوٚڑ یہِ نوٚن۔ اچھا۔ کیٛازِ؟ سُہ چھُ کُل شیُن حی۔ بے شک۔ چھُنہٕ حظ؟ قرآن حظ چھُ۔ قرآن گواہ۔ سُہ چھُ ہر کُنہِ ذرس منٛز بٔسِتھ۔ سُہ چھُ کُلِس منٛز، سُہ چھُ کۄکرَس منٛز، سُہ چھُ اِنسانَس منٛز۔ یِم چھِ 18,000 عالم۔ یہِ ووٚن أمۍ 18,000 عالمَن ہُنٛد سردار۔ کیٛاہ ژٕ چھِ تام یار بہٕ ما بہٕ ما زانہٕ۔ اشرف المخلوقات کوٚرنَس تَوَے ناو۔ اچھا بب۔ اَڑٕ خشمہٕ ترٛٲوتھَس یارٕ، وَلہٕ چارٕ میونُے کر۔ لوگُتھ ژےٚ بے آرٕ، وَلہٕ چارٕ میونُے کر۔ ہُہ کار تھوتھم کار، چھۄکَن تُلتھم بلگار۔ زٲلِتھ ترٛووتھم یہِ سمسار، وَلہٕ چارٕ میونُے کر۔ زُلفن ژٕ کران شانہٕ، وٕچھمکھ مےٚ پننے پانہٕ۔ نٲلۍ گٲم کالہٕ شاہمار، وَلہٕ چارٕ میونُے کر۔ سودٕ نٲرۍ رشیٖد میٖرس، نبہٕ ڈار چھُ پیٖر تس، زٲلِتھ بہٕ ترٛوونس وارٕ، وَلہٕ چارٕ میونُے کر۔ جزاک اللہ۔ وٕچھ حظ، زُلُف ییٚلہِ وَنو، زُلُف حظ گٔے کَتھ۔ اچھا۔ زُلُف گٔے کَتھ۔ زُلُف حظ گٔے کَتھ۔ اچھا۔ بے شک۔ یِہوٚے چھُ پانَس ژھٕنان نٲلۍ حظ۔ آ۔ یِہوٚے أمی چھُ وولمُت یہِ أمی۔ اچھا۔ کیٛازِ؟ ییٚلہِ فقیٖرِ خۄداے چھُ باوان أمِس کَتھ، تَوَے چھِ وَنان نٲلۍ گٲم کالہٕ شاہمار۔ بے شک، بے شک۔ اچھا، یہِ بొمبرس تہٕ کھالس کیٛاہ چھُ؟ بొمبرس تہٕ کھالس۔ آ۔ بొمبُر کیٛاہ چھُ تہٕ کھال کیٛاہ چھُ؟ کھال حظ وَنان پنٛنِس پانَس۔ اچھا، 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 ٹھیٖک چھُ۔ زُلُف چھُ کَتھ، کھال چھُ پانسٕے منٛز۔ اچھا۔ یہِ بొمبُر کُس چھُس؟ بొمبُر گوٚو أمِس عشق حظ۔ بొمبُر گوٚو عشق۔ بొمبُر گوٚو عشق۔ اچھا، ٹھیٖک چھُ، بొمبُر گوٚو عشق۔ یہِ ؤنۍ تہٕ حظ بب، کیٛاہ سا چھِ وَنان ہابتر بنٛد؟ ہابتر بنٛد کیٛاہ حظ چھُ؟ ہابتر بنٛد چھُ، یہِ گوٚو سورُے عالم کَرُن بنٛد۔ اچھا۔ آ۔ اچھا، سورُے۔ یِم ستھ شہر چھِ، یِم چھِ کَرٕنۍ بنٛد۔ اچھا، ہابتر بنٛد۔ تہٕ پَتہٕ کیٛاہ چھُ تَتہِ کَرُن؟ پَتہٕ چھُ کَرُن ذِکرِ اللہ۔ ذِکرِ حق چھُ کَرُن۔ ذِکرِ حق چھُ۔ ذِکرِ حق چھُ کَرُن۔ یہِ کۭتِس ٹایمَس کَرِ پَتہٕ اِنسان؟ یہِ کَتہِ سورُے أمِس؟ نہ، ییٚلہِ ہابدر بنٛد کَرِ، ہابدر بنٛد کَرِ، یہِ چھا کُنہِ ٹایمَس تام؟ آ، یہِ، اَتھ چھُ ٹایم۔ اَتھ چھُ ضوٚرَتھ ٹایم۔ کوتاہ ٹایم نیرٮ۪س لگ بگ؟ اَتھ 40 دۄہ آسنا، 20 دۄہ آسنا، 40 سیکنڈ آسنا، یہِ ہٮ۪کو نہٕ ؤنِتھ۔ 40 سیکنڈ، تَتھ منٛز ہٮ۪کو کٔرِتھ۔ چھُنہٕ حظ؟ اَتھ ہٮ۪کو نہٕ ؤنِتھ۔ ٹھیٖک چھُ۔ یہِ ہٮ۪کو نہٕ بنٛد تھٲیِتھ اَکثر بنٛد کینٛہہ۔ کُس حظ کَرِ پَنُن شاہ بنٛد، کُس حظ کَرِ ٲس بنٛد؟ ووت۔ أسۍ زَن کَرو بنٛد۔ ووت۔ اچھا۔ اچھا، گوٚو یہِ چھُ دۄشوارَے۔ مگر ضروٗرت چھَس پٮ۪وان۔ ضروٗرت چھَس پٮ۪وان۔ اچھا، پَتہٕ کیٛاہ بَنان اَتہِ؟ اَتہِ چھِ یِم سوز تہِ کیٛاہ تام گژھان۔ اَتہِ چھِ پَتہٕ سوز وَزان۔ اچھا۔ پانَے۔ یِم کٕم سوز؟ یِم کَمہِ قٕسمٕکۍ سوز؟ آ، یِم چھِ سایِنٹِسٹ کَتھ، یوٗت ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ نہ حظ، سوز کَمیُک چھُ گژھان؟ یہِ چھُ اَسہِ نہٕ اَژان۔ کیٛاہ میٖڈیاہَس چھُ سورُے وٕچھ حظ، ووتمُت۔ وٕچھ حظ، اَکھ کَتھ وَنہٕ بہٕ، یہِ چھُ صوفیت وٲلۍ خبر۔ یہِ زَن وَنو أسۍ نیٚبرٕ کَنٮ۪تھ یہِ کَتھ مانہِ نہٕ۔ تیٚلہِ چھِ تِم اَتھ گواہ۔ یہِ سوز کَتٮ۪ن چھُ وَزان؟ یہِ سوز حظ وَزان چھُ یَتھ أنٛدرٕ۔ اچھا، گوٚو أنٛدرِم سوز۔ أنٛدرِم سوز۔ أمِس چھِ نیٚبرِمِس سوزَس سۭتۍ واسطہٕ کینٛہہ۔ ٹھیٖک چھُ۔ نہ، ییٚلہِ أسۍ ہَبدَر بنٛد کَرو، آ۔ ییٚلہِ أسۍ ہَبدَر بنٛد کَرو، یا ہَبدَر بنٛد کَرو أسۍ حظ ژاے شامَن۔ بِلکُل۔ آ۔ اَتہِ چھِ أسۍ اَمہِ مٔزیٖد تہِ سوز کینٛہہ وَزان۔ اَمہِ مٔزیٖد۔ سُہ یہِ گوٚو أنٛدرِم سوز، یہِ چھُ کھالہٕ والہٕ۔ یہِ تہِ چھُ سوزان۔ یہِ تہِ چھُ سوزان۔ اَتھ کوٚرُکھ ناو زیٖرٕ بنٛد۔ زیٖرٕ بنٛد۔ تہٕ گوٚو یہِ زیٖرٕ بنٛد اَکھ۔ یہِ چھُ چالوٗ۔ بِلکُل۔ مگر اَمہِ مٔزیٖد تہِ چھُس گوشن گژھان، یہِ کٲشِر پٲٹھۍ نا سوزا۔ یہِ کُس سوزا أمِس گژھان؟ اَتھ چھُوا تُہۍ مٲیِل گٔمٕتۍ اَتھ سوزَس؟ اہن حظ، اِنشاء اللہ گژھوس، کران چھُس کوٗشِش۔ نہ، بہٕ چھُس دَپان، ییٚلہِ تُہۍ ہابدر بنٛدٕچ دٔلیٖل چھِو وَنان، بِلکُل۔ اَتہِ آسہِ سوز تہِ گوشن گژھان۔ اہن حظ، بِلکُل۔ کَمہِ قٕسمُک، ؤنِو کھوٗلِتھ، کَمہِ قٕسمُک چھُ گژھان سوز؟ زیٖرٕ بنٛد ییٚلہِ وَزان چھِنہٕ حظ، پانَے چھُ پَتہٕ سُہ سوز وَزان۔ یہِ گوٚو أنٛدرِم۔ آ، بِلکُل۔ أنٛدرِم چھُس نہٕ بہٕ دٔلیٖل وَنان۔ گوش کَتھ چھِ وَنان؟ گوش حظ وَنان یَتھ۔ اَتہِ چھُ سوز کیٛاہ تام گژھان۔ اَتہِ چھُ سوز گژھان۔ کیٛاہ سوزا گژھان؟ کٔمۍ سُنٛد گژھان؟ بس، رسول اللہ صلی اللہ علیہ وسلم۔ کٔرِو وَن۔ دَپان رحیٖم صٲب سوپور۔ رحیٖم نیوٗ سوزان ویٖرٕ لول۔ سُہ چھُ وۄنۍ کیٛاہ تام پوٗپٕرۍ سوز۔ اگر زیٖر بنٛدُک سوز اَکھ چھُ، گوشن چھُ بیٛاکھ سوزا گژھان، اَتھ منٛز چھِ آواز گژھان۔ تہٕ وۄنۍ چھُنہٕ اَسہِ زیادٕ اور گژھنٕچ ضروٗرت کینٛہہ۔ اچھا بب، اَسہِ فرمٲیتو یہِ ناسوٗت، لاہوٗت، ہاہوٗت تہٕ ملکوٗت کیٛاہ حظ چھُ؟ ملکوٗت کیٛاہ چھُ؟ ملکوٗت کیٛاہ چھُ، ناسوٗت کیٛاہ چھُ؟ ہاہوٗت تہٕ لاہوٗت کیٛاہ چھُ؟ أسۍ وَسو ملکوٗت پٮ۪ٹھَے۔ اہن حظ۔ آ، چھُ کیٛاہ گۄڈٕ؟ ملکوٗت چھا کِنہٕ لاہوٗت چھُ گۄڈٕ؟ أسۍ وَنو نہٕ گۄڈٕ کینٛہہ، ؤنِو تُہۍ یِتھَے پٲٹھۍ، ملکوٗت، جبروٗت، لاہوٗت تہٕ ہاہوٗت، یِم ژور چیٖز چھِ کیٛاہ؟ کیٛازِ ژورِ سۭتی لوٚدُن سمسار؟ اَوَے۔ اچھا باب، تۄہہِ چھُو کلام سٮ۪ٹھاہ گیومُت، ووٚنمُت تہِ چھُ سٮ۪ٹھاہ۔ تہٕ مےٚ ؤنۍتو جناب، تعلیٖم وٲلیٖم ما چھُو حٲصِل کٔرمٕتۍ کینٛہہ؟ نہ حظ، بہٕ حظ پانہٕ وٕنۍ طٲلبٕے تہٕ بہٕ کَتھ کَرٕ تعلیٖم؟ اچھا، وۄنۍ چھُو نہٕ کٔرمٕتۍ کینٛہہ۔ وۄنۍ چھُو تُہۍ أمۍ سٕے نَبہٕ صٲب سٕنٛز۔ اَہَن حظ، اَہَن حظ۔ اچھا۔ تہٕ وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا، یُس اَسہِ کَمہِ روزِ ہے لاسٹَس، کیٛازِ وٕنکٮ۪س چھُ ٹایم تھوڑا کَم پَہَن۔ اَہَن حظ۔ کٔرۍتو دُعا۔ خۄدا تہٕ رسوٗل کٔرۍتن اَسہِ پَنٕنۍ یٲری سارنٕے۔ آمین۔ اَتھ صوفیتَس دیٖتن تھزر۔ آمین۔ مُلکہِ جہانَس دیٖتن عزت۔ آمین۔ اَسہِ تہِ دیٖتن تٔمی بس عزت۔ آمین۔ میون جناب حضرت غوث الاعظم کٔرۍتن آز دستخط۔ آمین۔ ژےٚ تہِ کٔرِنَے یٲری۔ آمین۔ اَسہِ تہِ کٔرِن یٲری۔ آمین۔ نۄمن باین تہِ کٔرِن یٲری۔ آمین۔ سارنٕے کٔرِن پَنٕنۍ پَنٕنۍ یٲری۔ آمین۔ تِہنٛدی پاس کٔرِن مےٚ گۄناہ۔ آمین۔ شُکر الحمدللہ رب العالمین۔ اَدٕ حظ، السلام علیکم۔ السلام علیکم۔